تہِ کران۔ ژٕ چھُکھ نہٕ کٲنٛسہِ ہُنٛد فون تُلان۔ آپ کریزی آدمی ہو۔ میرے کو کہتے ہو؟ مےٚ چھِ دۄہس ایٹ لیسٹ 1500 فون واتان۔ آپ میں وہ گٹس نہیں ہے۔ یا فیلڈ میں اترو، یا ہم کو بولو آپ چھٹی کرو، یا آپ لوگ چھٹی کرو۔ آج کل کے دور میں میں کہتا ہوں، میرے جیسے نوجوانوں کی کشمیر میں ضرورت ہے، میرے جیسے رپورٹروں کی کشمیر میں ضرورت ہے۔ میں رپورٹر نہیں ہوں، نہ میں کوئی جرنلسٹ بڑا، کوئی عہدیدار جرنلسٹ ہوں، کوئی میرے پاس ڈگری نہیں ہے۔ زمینی سطحس پٮ۪ٹھ کرٕ بہٕ کٲم، مگر کینٛہہ شخص، بہٕ چھُس قرآن یژھان پرُن، مگر کینٛہہ شخص چھِ اَسہِ پٮ۪ٹھ طنز کسان۔ یِم شخص اَسہِ پٮ۪ٹھ طنز چھِ کسان، یہِ چھُ تِمن خٲطرٕ یہِ ویڈیو۔ آز چھُسو بہٕ تۄہہِ دِل، یہِ میٲنۍ دِلس منٛز چھِ آواز، یہِ چھُس بہٕ تِمن شخصن تام یژھان واتناوٕنۍ۔ مےٚ چھُ کٲشُر ضمیٖر، مےٚ چھُ مُسلمان ضمیٖر، مرنہٕ کِس دمس تام خوٗنُک اکھ اکھ قطرٕ لٔگِن مےٚ کٲشرِس قومس پٮ۪ٹھ۔ یہِ ویڈیو کٔرِو شیئر، یہِ واتنٲیِو تِمن عناصرن تام یِم پانس چھِ بٔڑۍ بارٕ علما سمجھان۔ علما چھُس نہٕ بہٕ اس لیے ونان کینٛہہ، یِم پانس چھِ بٔڑۍ بارٕ جرنلسٹ سمجھان۔ اگر نہٕ اسہِ چھُ تگان، آپ کچھ کر کے دکھاؤ۔ یہِ چھُس بہٕ تِمن شخصن ونان۔ اکھ آے أسۍ، اکھ دور گوٚو اَسہِ 90 کِس دورس منٛز۔ بچپنُک دورا اکھ اوس، تِمن دۄہن ٲسۍ ٹی وی أسۍ وٕچھان۔ آز چھُنہٕ ٹی وی یُک دور کینٛہہ۔ اوترٕ اوس 4G یُک دور، آز چھُ 5G یُک دور۔ یہِ ویڈیو کٔرِو شیئر، یہِ چھُ مےٚ تِمن شخصن تام واتناوُن یِم پانس چھِ افلاطون سمجھان، یِم پانس چھِ ونان ہم پرفیکٹ ہے۔ کُٹھِس منٛز بِہِتھ کٲم کرنہٕ نِش چھُ گراؤنڈ پہ کام کرو، چاہے ایتھکس کی بات ہے۔ مےٚ چھُنہٕ ایتھکس ییٚتٮ۪تھ وٕچھِنۍ کِہیٖنۍ۔ میانہِ أکِس تٔمِس ماجہِ، ییٚلہِ بہٕ دِل چھُس نا رٹان، دِل، یہِ تہِ چھُنہٕ لُکن گوارٕ گژھان کینٛہہ۔ بہٕ ییٚلہِ نالہٕ موٚتھ چھُس کٲنٛسہِ کران، کٲشرِس قومس پٮ۪ٹھ چھُ مےٚ فخر۔ میون خوٗنُک قطرٕ لٔگِن کٲشرِس قومس خٲطرٕ، سُہ دِمہٕ بہٕ۔ بہٕ چھُس سُہ شخص یُس ہمیشہِ چھُ کٲشرِس قومس خٲطرٕ آواز تُلان، ہمیشہِ تُلہٕ بہٕ کٲشرِس قومس خٲطرٕ آواز۔ تَمہِ وِزِ کَتہِ ٲسۍ یِم سٲنۍ بٔڑۍ بارٕ جرنلسٹ، یِم پانس چھِ وَنان، کُٹھِس منٛز صوفس پٮ۪ٹھ بِہِتھ چھِ وَنان، جرنلسٹ پانس وَنان؟ اگر تُہۍ جرنلسٹ چھِو نا بٔڑۍ بار، ڈگری ہولڈر چھِو نا بٔڑۍ بار، تیٚلہِ کھُلٲیِو تُہۍ اکھ کلاس روٗم، ییٚتہِ تُہۍ لۄکٹٮ۪ن لۄکٹٮ۪ن ڈگری دِیِو۔ ٹیز، کرٹیسزم کرنہٕ نِش چھُ بہتر اگر آپ کسی کو سکھاؤ گے۔ بہٕ چھُس نہٕ پانہٕ، میرے پاس کوئی ڈگری نہیں ہے، مگر میں چیلنج کر کے کہتا ہوں سب لوگوں کو، یِم تہِ مےٚ سۭتۍ ویڈیوس منٛز چھُ نا جُڑِتھ، اگر تُہۍ میٲنۍ حقیٖقتی معنی منٛز، تۄہہِ چھُسو بہٕ پسنٛد کران، کل سے پھر میں یہ میڈیا، سوشل میڈیا، کوئی پلیٹ فارم میں چھوڑ دوں گا۔ اگر آپ لوگوں میں گٹس ہے، یُس مےٚ پٮ۪ٹھ طنز چھُ کسان یا باقین میڈیا والٮ۪ن پٮ۪ٹھ چھُ طنز کسان، آز چھُ سوشل میڈیاہُک دور، 2000ُک دور گوٚو، تَمہِ وِزِ ٲسۍ خبر بوزان أسۍ ٹی وی یَس پٮ۪ٹھ۔ آج 5 منٹ میں چٹکی بھر خبر پہنچ جاتی ہے۔ یُتھُے آز برونٛٹھ واریاہ ٹایم گۄڈٕ سٹارٹ گٔے نا سِم، یُتھُے سِم کارڈ دِنۍ لٔگِکھ 2003 منٛز، تَمہِ وِزِ ٲسۍ لاینَن منٛز لُکھ ساسَن ساسَن، پانٛژَن پانٛژَن سِم ہٮ۪وان۔ دور بدلیو، آز چھِ زارٕ پار کران، آز چھِ مِٹھایہِ پھٔلِس سِم فری۔ یِم چھا وَنان سُے دور روزِ؟ ٹی وی، اخبار، وہ ختم ہو گیا، وہ سلسلہ ختم ہو چکا ہے۔ آج کل کا یہ دور ہے، بہٕ کٲم کیٛاہ چھُس کران، سُہ گژھِ میون عوام الناس تۄہہِ وَنُن۔ یہِ گژھِ تٔمِس شخصس تام واتُن یُس کُٹھِس منٛز بِہِتھ پانس چھُ وَنان، بہٕ چھُس بوٚڑ بارٕ جرنلسٹ۔ بیٚیہِ چھُ وَنان، اگر کٲنٛسہِ ATM card چھُ راوان، اَتھ منٛز کیٛاہ نِوٕز چھِ بَناوٕنۍ؟ اَتھ منٛز چھَنہٕ نِوٕز بَناوٕنۍ کینٛہہ۔ گوٚو، تۄہہِ چھُو تھاوُن وۄنۍ پَنُن خیال پانَے، ATM card اگر روزِوٕ۔ مےٚ چھُ دۄہَس ایٹ لیسٹ، اگر میں ڈائیورٹ کروں گا نا اس کے نمبر پہ یہ اپنا فون، تٔمِس شخصس ترِ فکرِ، میں کتنے فون اٹھاتا ہوں۔ گراؤنڈ لیول پہ کام کس کو بولتے ہیں؟ جرنلسٹ کو گولی مارو، سوشل ایکٹیوسٹ کو گولی مارو، پہلے میرے لیے انسانیت ہے۔ مےٚ نِش چھُ انسان۔ ییٚلہِ کٲنٛسہِ ماجہِ چھُنا نیٚچوٗ مران، سُہ چھُ تٔمِس قتل گژھان، کوٗٹہِ پٮ۪ٹھ چھُ ؤسۍ پٮ۪وان۔ ریسنٹلی پے ایٹ لیسٹ ژور نفر پے کوٗٹیو پٮ۪ٹھ ؤتھۍ سٲنۍ، تِم بجلی ڈپارٹمنٹس منٛز کٲم ٲسۍ کران۔ کیٛاہ تِمن جرنلسٹن اوس نا یہِ حق بنان تور سۄ نِوٕز؟